ادبی کِنۍ یتھ محفلہِ روزِ مہربان خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ یِم سٲنۍ برادر پٔتۍ کِنۍ چھِ، یِم تہِ أنِوکھ برونٛہہ کُن۔ تُہۍ تہِ یِم سایڈس چھِو، اگر تُہۍ تہِ تشریف أنِو، یہِ چھُنہٕ مجلس ہُنٛد ادب کینٛہہ۔ یِم نیٚبٕرۍ کِنۍ چھِ، یِم تہِ اَنن تشریف انشاءاللہ۔ ییٖتِس کالس نہٕ تُہۍ سٲری ادبہٕ سان بِہِو، بہٕ کرٕ نہٕ توٚتام شروع کینٛہہ۔ یِم تہِ رضاکار چھِ اَسہِ، یِم دِن نہٕ یِتھ پٲٹھۍ کٲنٛسہِ بیہن، سٲری بیہن جلسہٕ گاہس اندر انشاءاللہ۔ الحمد لله، الحمد لله رب العالمين. الحمد لله فضل سيدنا ومولانا محمد صلى الله تعالى عليه وعلى آله وصحابه أجمعين. أما بعد، فاستعذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله يجتبي إليه من يشاء، أو كما قال في مقام آخر في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرو بآواز بلند، اللهم صل على سيدنا وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله. زبان ترٲیِو یَلہٕ، نبی ترٛاوِ رحمتٕکۍ خزان یَلہٕ، بڑِ پٔرِو صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله. چھُ سُے آباد ییٚمِس آسی نگاہ محمد عربی۔ ؤنِو، چھُ سُے آباد ییٚمِس آسی نگاہ محمد عربی، تٔمِس ونہو پران آسی ثنائے۔ تٔمِس ونہو پران آسی ثنائے محمد۔ ہتو پانو کِنُک چھُے غم، چھُکھے ما ہوش، ژٕ روز ما دم۔ ہتو پانو کِنُک چھُے غم، چھُکھے ما ہوش، ژٕ روز ما دم۔ شہنشاہ چھُکھ زبان یلہٕ ترٲوِتھ ؤنِو وۄنۍ، شہنشاہ چھُ اگر آسہٕ گدایے۔ چھُ سُے آباد ییٚمِس آسی نگاہ محمد۔ اگر اندر اژکھ باغس رنگا رنگ آب وُزی ناگس، مگر تورے اگر آسی مدایے محمد۔ چھُ سُے آباد ییٚمِس آسی نگاہ محمد۔ مولا سانٮ۪ن گۄنہن مغفرت، دٲدۍ لدن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، یتھ جماعتس نظرِ عنایت، اتھٕ دارونٮ۪ن دستگیری، پتہٕ برونٛہہ مت دٲرِتھ تمامن ہٕنٛدٮ۪ن عرضین کرن دستخط۔ سون جمع گژھُن کر قبول، سون پرُن کر قبول، یس یہِ نیک حاجتس تہِ روا، سٲنۍ خانہٕ کر آباد، سانٮ۪ن گۄنہن مغفرت، ببرکت لا الہ صلی اللہ تعالی علیہ وعلی آلہ وصحبہ اجمعین۔ قابل قدر سامعین محترم، اللہ رب العزت سُنٛد چھُ بے پایا لطف و احسان، شکر و صفت، ییٚمۍ وحدہ لا شریک پروردگارن یتھ شدید سردی اندر ییٚمہِ گامہٕ کٮ۪ن لولہٕ والٮ۪ن یہِ روح پرور ایمان افروز محفل منعقد کرنُک توفیق کوٚر عطا۔ اللہ رب العزت کٔرِن تمامن منتظمینن، شرکاہن پننِس رحمتس، برکتس امیدوار۔ یقینی طور چھِ واریاہ زیادٕ سردی۔ یِژھِ سردی منٛز یوٗتاہ تعدادس اندر تُہُنٛد گرٕ بار ترٲوِتھ یُن، یہِ سردی ییٚتہِ برداشت کرٕنۍ، یہِ چھِ ییٚمہِ چیٖزٕچ علامت، تُہنٛدٮ۪ن دِلن منٛز چھُ راسک عشقِ جناب محمد۔ زٕ وندو اگر تُہۍ جواب دِیِو، تیٚلی زیادٕ لطف کتھ کرنس اندر۔ ؤنِو بڑِ جناب محمد صلی اللہ علیہ وسلم۔ نہایت سردی آسنہٕ باوجود تُہُنٛد امہِ آیہِ لولہٕ سان تشریف انُن، مردو کھۄتہٕ زیادٕ مستورات یتنس تشریف انُن، یہِ چھِ ییٚمہِ چیٖزٕچ علامت کہِ تمام چیٖزو منٛز چھُ اسہِ غٲلب حُبِ خدا تہٕ حُبِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ یہِ چھِ نہایت خوشی ہٕنٛز کتھ کہِ یتھ ادارس منٛز از کیا حفاظ یِم زن فارغ گژھن وٲلۍ چھِ، یِہنٛدٮ۪ن کلن پٮ۪ٹھ عزتُک تاج تہٕ دستار کینٛہہ وقفہٕ پتہٕ یی سجاونہٕ۔ یقینی طور چھُ ییٚمہِ سارے بستی خٲطرٕ یہِ باعث مبارک اور نجاتُک باعث۔ برائے کرم تھٲیِو تُہۍ توجہ۔ میانیو بایو، میانیو بزرگو، ماجو، بیٚنیو، أسۍ چھِ تتھ دورس منٛز زِندٕ روٗزِتھ، ییٚتہِ اسہِ ہر طرفہٕ گۄناہ چھِ نظرِ گژھان، جرائم چھِ نظرِ گژھان۔ انگریز پٲٹھۍ چھِس ونان کرائمز، یِم چھِ اسہِ نظرِ گژھان۔ چاہے سُہ گھریلو زندگی چھےٚ، چاہے سۄ گٲمی لیول چھےٚ، علاقٲیی سطح چھےٚ، بین الاقوامی سطح چھےٚ، ہر کُنہِ مقامس پٮ۪ٹھ چھُ اسہِ وٕنکٮ۪ن یہِ تضاد نظرِ گژھان۔ کہ ہر طرف چھُ فتنُک ماحول، تشدد، پریشٲنی، لاعلاج بیماری، بے سکوٗنی، بے قرٲری، یِمو تمام چیٖزو مٔنٛزۍ چھِ سانہِ زندگی وٕنکیٚنس گُزران۔ لیکن یِمن تمام جرائمن ہُنٛد، گۄنہن ہُنٛد، پریشٲنین ہُنٛد بنیٲدی وجہ کوٚر قرآنن سورہ رعدس اندر بیان۔ رب فرماوان، بما کسبت ایدی الناس۔ یہِ چھُ تمام لُکو کمومُت اور امے کمٲیی ہُنٛد چھُ یِم از نتیٖجہٕ وٕچھان۔ یُس گرن منٛز چھےٚ پریشٲنی، یُس محلس منٛز چھےٚ پریشٲنی، یُس گامس اندر چھےٚ پریشٲنی، یُس اسہِ ہر مقامس پٮ۪ٹھ یہِ افراتفری ہُنٛد ماحول چھُ۔ اسہِ پرنٲے پنٕنۍ اولاد بجہِ بجہِ ڈگری، اسہِ کرنٲے یِم MA، MBBS، MTech، MCom، MCA، اعلیٰ ڈگری کرنٲے اسہِ یِم، لیکن اسہِ تٔگۍ نہٕ یِم سُہ علم پرناوٕنۍ یُس علم ہٮ۪تھ آو محمد رسول اللہ۔ کوچنگ سینٹرن اندر چھےٚ برمار، کوچنگ سینٹرن اندر چھُ شیڈول واریاہ ہائی، لیکن درسگاہ سٲنۍ گٔے غیر آباد، سٲنۍ دینی مدارس یِم گٔے غیر آباد۔ یۄس گرس منٛز مٲلِس ماجہِ اولادس ٲس تربیت کرٕنۍ، یہِ مول موج گوٚو ناکام یہِ تربیت کرنس اندر۔ یِہوٚے وجہ چھُ سٲنۍ یِوان واجِنۍ نسل یا چھےٚ ڈرگ ایڈکشنس اندر، یا چھےٚ موبایل ایڈکشنس اندر، یا چھےٚ پان ایڈکشنس اندر، یا چھِ ڈکیٹی اندر، یا چھِ باقین جرائمن اندر اسہِ نظرِ گژھان۔ یِم جوان اسہِ نظرِ گٔژھۍ قومٕکۍ معمار یِنۍ، یِم جوان یۄس یِوان واجِنۍ نسل اسہِ نظرِ گٔژھۍ یِنۍ حقیقی معنون اندر عاشق جناب محمد رسول اللہ۔ از چھِ اسہِ تِمے عزیز یا تہِ شرابس اندر، یا تہِ چرسس اندر، یا تہِ بے حیٲیی اندر، یا تہِ باقی معاملاتن منٛز نظرِ گژھان۔ وجہ کیٛاہ بنیو؟ یُس دینی علومُک شوق چھُ، یہِ شوق گوٚو سانیو زندگیو منٛز ختم۔ درسگاہن منٛز چھُ نا کے برابر حٲضری، مدرسن چھُنہٕ سُہ لول بران کِہیٖنۍ، گرس منٛز چھُنہٕ مٲلِس ماجہِ وقتٕے یہِ کرِ پننِس اولادس دینی تربیت۔ یِہوٚے وجہ جوان گوٚو سوسائیڈ کرنہٕ خٲطرٕ تیار۔ أمِس چھُ باسان، مےٚ چھُنہٕ وۄنۍ نجات زندگی ہُنٛد کُنے کامہِ اندر۔ الٹیمیٹلی چھُ یہِ خودکشی ہُنٛد شکار گژھان۔ الٹیمیٹلی چھُ یہِ ڈرگسن ہُنٛد شکار گژھان۔ لیکن اگر أمۍ سُنٛد دل آسہِ آراستہٕ گوٚمُت علوم القرآن سۭتۍ، علوم الحدیث سۭتۍ، یہِ آسہِ سیرت صحابہ آمُت پرناونہٕ، سیرت اولیاء آمُت پرناونہٕ، شاید آسہِ نہٕ یہِ اتھ مایوسی ہٕنٛدِس دلدلس اندر شکار کینٛہہ، یہِ آسہِ حقیقی معنون اندر وفادارِ خدا تہٕ وفادارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو بزرگو دوستو، ضرورت چھِ ییٚمہِ کتھِ ہٕنٛز۔ تۄہہِ چھا حض توجہ مےٚ کُن؟ توجہ چھا سارنٕے؟ نہ سردی سۭتۍ ما ڈٔلِو تُہۍ؟ ییٚمِس عشقِ رسول آسہِ، تٔمِس کیٛاہ کَرِ یہِ سردی؟ تٔمۍ سُنٛد روح چھُ آسان ہر وقتہٕ پننِس سفرس اندر۔ تٔمۍ سٕنٛدۍ خیالات چھِ ہر وقتہٕ آسان صاحبِ گنبدِ خضرا سٕنٛدٮ۪ن خیالاتن اندر۔ اس لیے دُنیہٕکۍ کانٛہہ تہِ اپ ڈاؤن، سردی گرمی، غم خوشی، یہِ چھُنہٕ اثر انداز انسانس گژھان تتھ حالس اندر کہِ یہِ کیٛاہ کرِ أمِس غٲفِل از دربارِ خدا، از دربارِ جناب محمد۔ تلہ سٲری پٔرِو بڑِ اعوذ باللہ۔ بتہٕ کھیوٚوا ساروِیو؟ نہ کھیوٚوا؟ ساروِیو کھیوٚوا؟ کٔرِو امیُک حق ادا، کٔرِو ذِکرِ خدا بڑِ بڑِ۔ مےٚ چھُ کھٮ۪نَے، مگر مےٚ چھِ ہمت برابر۔ اگر تۄہہِ کھیوٚو، تۄہہِ چھُ امیُک حق تہِ کرُن ادا۔ کٔرِو سٲری، ؤنِو بڑِ اعوذ باللہ۔ بسم اللہ۔ اللہ اللہ میانیو بھائیو، دٔپِو تمام تمام تکالیفن ہُنٛد بنیٲدی وجہ بنیاو دین اسلام نِش دوٗرٮ۪ر۔ سٲنۍ درسگاہ گٔے غٲر آباد، سٲنۍ ادارٕ گٔے غٲر آباد۔ نہ چھےٚ مٲلۍ سٕے فرصت اولاد پرناونہٕ خٲطرٕ، نہ چھےٚ ماجہِ فرصت اولاد پرناونہٕ خٲطرٕ۔ لیکن میانیو بایو، اللہ رب العزتن سوٗز انسان دنیاہس اندر۔ اے ربا، کیٛاہ کرنہٕ خٲطرٕ؟ رب فرماوان، مستقر و متاع الی حین۔ میں نے ایک مخصوص مدت کے لیے انسان کو دنیا میں بھیج دیا ہے۔ یہِ انسان سوٗز مےٚ کینٛژس کالس دنیاہس اندر، أمِس چھِ ٲخرتٕچ تیٲری کرٕنۍ، قبر کی تیاری کرنی ہے، آخرت کی تیاری کرنی ہے۔ لیکن میانیو بایو، یہِ تیٲری کمہِ آیہِ کرِ؟ یہِ ہیٚچھناوِ أمِس اردو کینٛہہ، ساینس تہٕ میتھ ہیٚچھناوِ أمِس یہِ کینٛہہ۔ یہِ تیٲری کمہِ آیہِ چھےٚ کرٕنۍ؟ اَمہِ تیٲری خٲطرٕ کوٚر خۄدایَن نٲزِل قرآن برذات جناب محمد صلی اللہ علیہ وسلم۔ اب دنیا کی کامیابی بھی منحصر اسی میں ہے، آخرت کی کامیابی اسی بات پہ منحصر ہے۔ أسۍ کوتاہ بنو وفادار قرآن، سون تعلق کوتاہ گژھِ مضبوٗط قرآن مجیدس سۭتۍ۔ اگر یہِ دنیا تہِ آباد کرُن، قبر تہِ آباد کرٕنۍ، روزِ محشرس منٛز تہِ نجات لبُن، تمہِ خٲطرٕ کوٚر قرآن نٲزِل خداتِ ذوالجلال حضرت۔ قرآن کران بیان، سورہ آل عمران۔ ؤنِو سورہ، تُہۍ برٛونٛہہ ؤنِو بڑِ سورہ۔ آیت نمبر 164 اندر رب فرماوان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ فرماوان، مےٚ ہسا تھٲو مومنن منت۔ ہاں، مےٚ تھٲو، ییٚلہِ مےٚ یِمن کُن مبعوث کوٚر حضرت محمد۔ اللہ رب العزت کران بیان، میں نے نبی کو بھیج دیا۔ نبی ییٚلہِ مےٚ سوٗز، مےٚ تھٲو مومنن منت۔ مگر نبی صٲبٕنۍ حالات چھُ قرآن کران پانے بیان۔ یتلو علیہم آیاتہ۔ یہِ نبی چھُ یِمن میانٮ۪ن بندن تامتھ میانہِ آیت واتناوان۔ ویزکیہم، بیٚیہِ چھُ یِمن پاک کران۔ ویعلمہم الکتاب والحکمہ، بیٚیہِ چھُ یِمن کتاب و حکمتٕچ تعلیٖم دِوان۔ وان کانوا من قبل لفی ضلال مبین۔ خدا فرماوان، تُہۍ ہسا ٲسِو سراسر گمراہی اندر، مگر سوٗزمو مےٚ پرناون وول محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ زٕ وندو ؤنِو بڑِ بڑِ صلی اللہ علیہ وسلم۔ سورہ نجم، آیت نمبر 5۔ پٔرِو سٲری بڑِ بسم اللہ۔ الرحمن الرحیم۔ علمہ شدید القویٰ۔ اللہ تعالیٰ فرماوان، یہِ نبی ہسا پرنو أکۍ زبردست طاقتن۔ یعنی نبی صٲبس پرناون وول چھُنہٕ جبریل کینٛہہ، جبریل امین اوس انن وول۔ خدا فرماوان، علمہ شدید القویٰ، نبیس پرناون وول چھُ زبردست طاقت، سُے طاقت چھُ ذاتِ پاکہِ حضرت۔ جبریل نے نہیں پڑھایا، کسی فرشتے نے نہیں پڑھایا۔ نبیس پرناون وول کُس؟ زٕ وندو بڑِ بڑِ ؤنِو، ذاتِ پاکہِ حضرت۔ سورہ رحمانس اندر فرمو ربِ کائناتن، الرحمن علم، ییٚمِس یاد مےٚ سۭتۍ پرِ بڑِ، الرحمن علم القرآن۔ اللہ تعالیٰ فرماوان، رحمانٕے چھُ سُہ۔ ؤنِو، رحمانٕے چھُ۔ علمہ، علم القرآن، ییٚمۍ پرنو قرآن حضرت محمد رسول اللہ۔ علیہ وسلم۔ بار تھٲیزیو خیال۔ اب رحمان ہی ہے جس نے مصطفیٰ کو قرآن پڑھایا۔ یہِ کُس ونان؟ یہِ چھا بہٕ ونان کِنہٕ قرآن فرماوان؟ بڑِ بڑِ ؤنِو۔ قرآن۔ واریاہ لوٗکھ چھِ بے ادب، یِم دپان، نہ، جبریل چھُ نبیس استاد۔ ایسا نہیں ہے۔ جبریل چھُنہٕ استاد، استاد چھُ خداے یوتن حضرت رسول کائنات صلی اللہ، کوئی اور نہیں ہے۔ اللہ نے خود بنایا۔ سورہ رحمان میں کہا، الرحمن، رحمانی وہ ہے جس نے مصطفیٰ کو قرآن پڑھایا۔ سبحان اللہ۔ ہاں، جس نے مصطفیٰ کو قرآن پڑھایا۔ مگر خداین ووٚن نہٕ بدل کانٛہہ ناوا کینٛہہ۔ خدا ہیٚکہِ ؤنِتھ رحیم تہِ، خدا ہیٚکہِ ؤنِتھ ستار تہِ، جبار تہِ۔ خداین کیٛاہ فرمو؟ الرحمن۔ بڑِ ون۔ الرحمن۔ رحمان معنی کیٛاہ گوٚو؟ مہربان۔ کیٛاہ گوٚو؟ مہربان۔ مہربانی چھُ سُہ ییٚمۍ نبی قرآن پرنو۔ سبحان اللہ۔ یعنی اشارہ اس بات کی طرف ہے، استاد ییٚلہِ شاگردس پرنایہِ، کُنہِ ساتہٕ چھُ استادس پیار سان تہِ پیش یُن، محبت سان تہِ شاگردس پیش یُن، مگر اگر یہِ ناقٲبِل آسہِ، تیٚلہِ چھُ شرارتُک خیال تہِ استادس ضروٗری۔ یوٚتام نہٕ أمِس یہِ روب کرِ، وَن سا ہوم ورک کریا أزیُک شُر کِنہٕ نہ؟ نہ، تُہۍ نے وَنٲنی بڑِ۔ کریا أزیُک شُر کِنہٕ نہ؟ گوٚو أمِس چھُ کُنہِ جایہِ أمِس سختی تہِ کرٕنۍ، کُنہِ جایہِ روب تہِ کرُن۔ توجہ چھا سارنٕے؟ بالکل۔ مگر اب جب نبی کو اللہ پڑھا رہے تھے، خدا فرماوان، یِم گٔے دُنیٲیی شاگرد، اتہِ چھُ پٮ۪وان استادس کُنہِ ساتہٕ شرارت تہِ کرُن، تیزر تہِ کرُن، مگر نبی اوس یوٗتاہ قٲبِل شاگرد خدایہِ سُنٛد، خدا دپان، مےٚ پیوٚو بڑٕ مہربٲنی ہٕنٛدِس حالتس منٛز نبی قرآن پرناوُن۔ سبحان اللہ۔ مےٚ پیٚیہِ نہٕ سختی کرٕنۍ، مےٚ پیوٚو نہٕ تیزر کرُن کینٛہہ۔ کیازِ یہِ اوس نا اللہ اللہ تمام انسانن ہُنٛد سردار پران در دربارِ ذاتِ پاکِ حضرت۔ وۄنۍ کوٚر قرآنن بیان، الرحمن علم القرآن، خلق الانسان علمہ البیان۔ دپان خدا، گۄڈٕ پرنو مےٚ نبی۔ ؤنِو بڑِ، گۄڈٕ پرنو مےٚ، گۄڈٕ پرنو رحمانن نبی قرآن، تمہِ پتہٕ ونان خلق الانسان، پتہٕ بنوو مےٚ انسان۔ سبحان اللہ۔ بالکل۔ گۄڈٕ ونان خدا، گۄڈٕ کُس پرنو مےٚ؟ گۄڈٕ کُس پرنو مےٚ؟ نبی پرنوم گۄڈٕ قرآن، خلق الانسان، اس کے بعد میں نے انسان کو پیدا کیا۔ سبحان اللہ۔ یہِ چھُنا قرآن۔ گۄڈٕ پرنو خداین نبی قرآن، امہِ پتہٕ فرماوان خلق الانسان وعلمہ البیان۔ امہِ پتہٕ بنوو مےٚ انسان۔ گویا تمام انسان بناونہٕ برونٛہہ نبیس قرآن پرناون وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ۔ اب پہلے ہی پڑھا دیا ہے، پتہٕ گٔے 23 ؤری گُزران، کم و بیش وقتاً فوقتاً روٗد یہِ قرآن نٲزِل گژھان برذاتِ اقدس محمد رسول صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اللہ رب العزتن کوٚر بیان، تبیانا لکل شیء۔ یُس یہِ مےٚ قرآن کوٚر نٲزِل، یہِ چھُ تمام چیٖزن ہُنٛد مکمل بیان۔ بے شک۔ واضح بیان، ہر ایک شے کا بیان اللہ نے قرآن میں کیا ہے۔ وۄنۍ کوٚر بیٚیہِ جایہِ خداین بیان، اللہ ھدی للمتقین۔ یِہوٚے قرآن چھُ ہدایت۔ بڑِ ؤنِو، یِہوٚے قرآن چھُ ہدایت۔ مگر کٕمن خٲطرٕ؟ متقینن خٲطرٕ، پرہیزگار۔ زٕ وَنتو، کٕمن خٲطرٕ؟ پرہیزگار۔ گوٚو قرآنٕے چھُ ہدایت، قرآنٕے چھُ ایمان والٮ۪ن ہدایت، متقینن خٲطرٕ ہدایت۔ تمام چیٖزن ہُنٛد بیان کوٚر خداین أتھۍ قرآنِ مجیدس اندر کوٚر بیان۔ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ یہِ کیٛاہ یِوان وول چھُ، امیُک بیان تہِ کوٚر نا خداین قرآنِ مجیدس اندر۔ اب بیان ہے، اب ہدایت ہے، اب رحمت ہے، اب نور ہے۔ مگر أسۍ کیازِ گٔے گۄناہ گٲری منٛز مبتلا؟ ہم نے اسی قرآن کو چھوڑ دیا۔ ترٛووا کِنہٕ نہ؟ ماجو بیٚنیو ترٛوو قرآن۔ یِمن چھےٚ لیکھ زبٲنہِ پٮ۪ٹھ، لعن طعن زبٲنہِ پٮ۪ٹھ۔ گٔے یاربلس پٮ۪ٹھ اکھ أکۍ سٕنٛز غٲبت۔ صحیح چھا کِنہٕ غلط؟ ہے، صحیح چھا کِنہٕ غلط؟ لیکن یہِ قرآن چھُنہٕ کِہیٖنۍ۔ اَسہِ جوانن چھُنہٕ قرآن کِہیٖنۍ، اَسہِ بُزرگن چھُنہٕ قرآن برونٛٹھ کنٮ۪تھ کِہیٖنۍ۔ ہم قرآن سے جب دور ہوئے، اللہ تعالیٰ نے ہم نے اس زبوں حالی کا شکار کیا۔ یوٚتامَتھ مُسلمانن ہُنٛد تعلق اتھ قرآنس سۭتۍ مستحکم اوس، مضبوٗط اوس، یوٚتامَتھ یہِ تعلق راسخ اوس، توٚتام ٲسۍ مُسلمان پوٗرٕ دُنیاہس پٮ۪ٹھ حکوٗمت کرن وٲلۍ۔ یوٚتامَتھ یہِ تعلق راسخ اوس در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، توٚتامَتھ اوس مسلمان ہر جایہِ کامیاب، ہر جایہِ ٲسۍ مسلمانن عزت و وقار، مسلمانن ہُنٛد راج اوس کائناتس اندر۔ لیکن ییٚلہِ مسلمان دوٗرے قرآن نِشن، اللہ اکبر، مسلمان گٔے زبوں حالی ہٕنٛدۍ شکار۔ آز اگر أسۍ نظر ترٛاوو، سانٮ۪ن گرن منٛز چھُ بنیومُت قرآن مظلوم۔ بے شک، حق۔ کیٛاہ بنیو؟ مظلوم۔ 30,000 ہُنٛد فون چھُکھ ژٕ دۄہس منٛز 10 لٹہِ صاف کران۔ پوٚز وَن۔ ییٚمہِ دۄہ عیٖذ دۄہ سانہِ بیٚنہِ کورِ چھِنہ ڈُوان، تَمہِ دۄہ چھُ قرآنِ مجیٖد ڈالنٕچ وٲرۍ واتان۔ بے شک، حق۔ ؤریَس چھُنہٕ قرآنس سۭتۍ تعلقٕے۔ اَتہِ نَے لاعلاج بٮ۪مارِ آسان اَتھ گرس منٛز، تہٕ اَتھ کیٛاہ آسہِ؟ اَتہِ نَے بے برکتی آسہِ، تہٕ اَتھ کیٛاہ آسہِ؟ اَتہِ نَے نحوست آسہِ، تہٕ اَتھ کیٛاہ آسہِ؟ اَتہِ نَے پریشٲنی آسان، تہٕ اَتھ کیٛاہ آسان؟ موبایل فون چھُ 10 بٲژن 10، دَہوَے چھُ دۄہس 10 لٹہِ صاف تہِ کران، مگر ییٚمہِ قرآن سۭتۍ سٲنۍ زندگی ٲس، سُہ قرآن نہ چھُ مردٕے مُژراوان تہٕ نہ چھِ مستوراتٕے مُژراوان۔ صحیح چھا کِنہٕ غلط؟ حق، حق۔ اوے چھُ میانہِ بایا علمدار فرماوان، ؤنِو رحمت اللہ علیہ۔ قرآن پران کُن ہومُت، قرآن پران کُن گٔے سور۔ سٲنۍ زندگی چھَنا قرآن؟ سانہِ ایٖمانٕچ ضمانت چھَنا قرآن سۭتۍ؟ سٲنِس روحس چھُنا قرار قرآن سۭتۍ؟ فرماونہٕ آو، دِل تہِ چھُ مٔکرِ گژھان، یِتھ پٲٹھۍ شُستُرس چھےٚ کھَے لگان، مگر دِلٕچ کھَے چھو قرآن سۭتۍ دوٗر گژھان۔ بولو سبحان اللہ۔ سبحان اللہ۔ سکوٗن میلیو نہٕ باغن منٛز کِہیٖنۍ، سکوٗن میلیو نہٕ تجارتس منٛز کِہیٖنۍ، سکوٗن میلیو نہٕ ملازمتس منٛز کِہیٖنۍ۔ خدایا، سکوٗن کتھ منٛز میلہِ؟ دوٚپُن، میٲنِس قرآنس منٛز۔ بے شک۔ تلہ بڑِ وَن سبحان اللہ۔ سبحان اللہ۔ یہِ قرآن چھا میانہِ بایا صرف ییٚلہِ اَسہِ گرس منٛز کوٗر آسہِ کڑٕنۍ، پتہٕ چھِ أسۍ ایز گفٹ انان بوٚڑ رِہل۔ کیٛاہ سا؟ أسۍ گژھو مانٕنۍ اَمہِ ساتہٕ أسۍ چھِ دیٖندار۔ بے شک۔ تُج اَسہِ اَمہِ ساتہٕ یہِ بوٚڑ قرآن۔ پتہٕ وَن پوٚز، یہِ کوٗر چھا وٲرۍوِ مُژراوان یہِ قرآن کِنہٕ نہ؟ ما چھا مُژراوان کِہیٖنۍ؟ ییٚلہِ پتہٕ کُنہِ جایہِ نار چھُ لگان، تَلہٕ سا قرآن کڑ أنٛدرٕ، یہِ ہاو اَتھ نارس۔ یہِ چھُ قرآنِ مجیدُک تھزر۔ نارس ییٚلہِ ہاوان چھُ، نار چھُ ژھٮ۪وان۔ توجہ چھا مےٚ کُن؟ ہے، ییٚلہِ وۄنۍ کٲنٛسہِ مرنُک وقت ووت، أنِو سا قرآن، تَلہٕ سا مولوی صٲبس کٔرِو آلو، یُس سورہ یاسین پرِ۔ یہِ چھُ قرآنِ مجیدٕچ عظمت، یُس یتھ دٲدِس منٛز چھُ آسان، امہِ سۭتۍ چھُ آزاد گژھان میانہِ بایی۔ لیکن کیٛاہ یہِ قرآن چھُنا سانہِ خٲطرٕ ہدایتُک ذٔریعہٕ؟ کیٛاہ یُس یہِ قرآن پرن وول آسہِ، یہِ روزیا بے نماز، یہِ روزیا بے حیا، بد کردار؟ یۄس کوٗر، یۄس موج قرآن پرن واجِنۍ آسہِ، کیٛاہ یہِ روزیا بے شرمی اندر، بے حیٲیی اندر مبتلا؟ یۄس کوٗر صُبحٲے قرآن مُژراون واجِنۍ آسہِ، أمِس کورِ ہٕنٛز زندگی آسہِ ضروٗر کامیاب، أمِس کرِ نجات عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اوے میانیو ماجو، میانیو بیٚنیو، صُبحٲے چھِو تُہۍ ہیٖٹرس سُچ دِوان۔ وضو کرنہٕ برونٛٹھٕے لنجہِ لاگان۔ توجہ چھا مےٚ کُن؟ وُنہِ چھِ آسان بُتھ چھلنَے سانہِ ماجہِ، سانہِ بیٚنہِ۔ صُبحٲے گۄڈٕنِچ کٲم کیٛاہ چھِ یہِ کران؟ ہیٖٹرس لاگان لٔنٛڈ۔ أمِس چھا گۄڈٕ ہیٖٹرس لٔنٛڈ لاگٕنۍ صُبحٲے، کِنہٕ گۄڈٕ چھُ أمِس نمازِ سجدٕ دیُن تہٕ تلاوتِ قرآن کرٕنۍ؟ قرآن مجید مُژراوُن۔ قرآن مجید۔ سب سے پہلے کرنا کیا ہے؟ دٔپِو گۄڈٕ نماز، تلاوت قرآن۔ امہِ پتہٕ ییٚلہِ ژٕ رنکھ نا، ییٚلہِ چاے چون اولاد چیٚیہِ، ییٚلہِ چون بتہٕ روٚنمُت اولاد چون کھیٚیہِ، چانہِ گرٕکۍ بٲژ کھٮ۪ن، یِمن گژھِ دِلس منٛز نوٗر۔ ژےٚ چھُنا باوضوٗ یہِ غذا کوٚرمُت تیار۔ ییٚلہِ ژےٚ بے وضوٗ گۄڈٕ لوگُتھ ہیٖٹرس لٔنٛڈ، اوے ییٚلہِ چون اولاد چھُ پتہٕ کھٮ۪وان، أمِس چھُنہٕ نوٗر گژھان دِلس منٛز پٲدٕ کینٛہہ۔ یہِ چھُ گۄناہ گٲری منٛز مبتلا۔ بے شک۔ پٔرِو سٲری بڑِ اکہِ لٹہِ بسم اللہ الرحمن الرحیم۔ عزیزان محترم، میانیو بھائیو، سانہِ ایمانٕچ ضمانت قرآنس اندر، سانہِ روحٲنی ارتقاء چھُے ضمانت قرآن مجیدس اندر۔ کیٛاہ میانہِ بایو، ہاں میانہِ قصبہ یار کہِ میانہِ جوان، وُنہِ تہِ چھُنا سانہِ خٲطرٕ وقت ووتمُت؟ أسۍ بنو قرآن خوان، أسۍ بنو قرآن پرن وٲلۍ۔ ییٚمہِ آیہِ پوٚر خداین، پرنو جناب محمد مصطفیٰ صلی اللہ تعالیٰ علیہ وسلم، ییٚمہِ آیہِ قرآن مجید ہیٚچھنو صحابہ کرام، ییٚمہِ آیہِ ہیٚچھناوان گوٚو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میانیو بایو، اوے کھُلٲیِو تُہۍ تفاسیر۔ فرماوان صحابی ٲسۍ آسان انتظارس۔ گوٚبرا تھاو توجہ مےٚ کُن۔ صحابی ٲسۍ آسان انتظارس۔ اما کتھ؟ یِم ٲسۍ آسان گرِ۔ پتہٕ ییٚلہِ یِمن باسے کانٛہہ صحابی اوس نبیَس نِش۔ سبحان اللہ۔ نبی سٕنٛدِس دربارس۔ یِم ٲسۍ پیاران، دپان ٲسِس، "ہو یارا، کتہِ آکھ؟" یہِ اوسُکھ فرماوان، "أسۍ ہسا آے نبی سٕنٛدِ دربار منٛز۔" کتہِ؟ نبی سٕنٛدِ دربار منٛز، صلی اللہ علیہ وسلم۔ بے شک۔ أسۍ حض آے نبی سٕنٛدِ دربار منٛز۔ اسہِ وَن تہٕ قرآن ما گوٚو وٕنکیٚنس نٲزِل؟ اللہ۔ کانٛہہ آیت ما گٔے وٕنکیٚنس نٲزِل؟ یِم ٲسۍ انتظارس۔ اللہ اکبر کبیرا۔ انتظارس آسان۔ کۄس آیت گٔے نٲزِل؟ کیٛاہ حُکم آو؟ خداین کیٛاہ حُکم کوٚر اسہِ؟ کۄس آیت گٔے نٲزِل؟ اسہِ کوٚر پنُن پان صرف۔ نہ، تۄہہِ نے توجہ چھُو۔ بہٕ چھُس تۄہہِ قرآن ونان۔ تُہُنٛد توجہ یژھان نیُن قرآنس کُن۔ تۄہہِ چھا سارنٕے؟ ؤنِو بڑِ سبحان اللہ۔ سبحان اللہ۔ تلہٕ لولہٕ سان ون بڑِ۔ سبحان اللہ۔ اسہِ ژھونڈ پنُن پان موبایلس منٛز۔ لایکہٕ کۭژاہ؟ شیئر کۭتیاہ؟ صحیح چھا؟ کبھی انسٹا میں، کبھی یوٹیوب میں، کبھی فیس بک میں، کبھی کسی اور ہینڈل پہ ہم نے اپنے آپ کو تلاش کیا، لیکن ضرورت اس بات کی ہے، أسۍ ژھانڈو پنُن پان کتھ اندر؟ قرآن مجید۔ بڑِ ون کتھ منٛز؟ أسۍ ژھانڈو پنُن پان قرآن مجیدس اندر۔ قرآن مجیدُک موضوع چھُ انسان۔ بے شک۔ قرآن مجیدُک موضوع چھُ انسان۔ توجہ چھا سارنٕے؟ بے شک۔ قرآن مجیدُک موضوع کُس چھُ؟ انسان۔ ایڈریس کمن کران قرآن؟ انسان۔ ہے، یہِ چھُ قرآن مجید ژےٚ کران ایڈریس، مےٚ کران ایڈریس۔ سوشل میڈیا کے مختلف ہینڈلز پہ اپنے آپ کو ہم نے تلاش کیا، لیکن کاش صبحٲے گۄڈٕ کرہو أسۍ پنُن پان تلاش تتھ کتابہِ اندر یتھ کوٚر خداین بیان ہدی لل، زُو وندو ؤنِو بڑِ، ہدی للمتقین۔ اللہ اللہ، بوٗزِو حدیث مبارکٕکۍ الفاظ۔ ترمذی، ابن ماجہ، امام بیہقی شعب الایمانس منٛز روایت درج فرماوان، عن ابی درداء رضی اللہ تعالیٰ عنہ قال سمعت رسول اللہ یقول، فرماوان حضرت ابو درداء رضی اللہ تعالیٰ عنہ، مےٚ ہسا بوٗز از زبانِ درفشانِ محمد رسول صلی اللہ علیہ وسلم۔ قصبہ یار کیو، تُہۍ چھِوا درود پران کِنہٕ مۄکلٲیِو پٔرِتھ؟ پران چھِوا؟ الحمدللہ۔ کِنہٕ تُہۍ تہِ چھِو وَنان یہِ چھُ شرک؟ استغفر اللہ۔ پرن وٲلۍ چھا سٲری؟ تَلہٕ سا کُس کُس تُلہِ اَتھ تھوٚد؟ سُہ وَنہِ بَڑِ اَکہِ لَٹہِ، یا رسول اللہ۔ یا رسول اللہ۔ شوقہٕ سان یُس کران جنابن یاد، مغفرت تس کران خدا پانے۔ اللہ۔ صلی اللہ علیک یا رسول اللہ۔ والسلام علیک یا حبیب اللہ۔ سٲری ؤنِو بڑِ یا رسول اللہ۔ یا رسول اللہ۔ مایہِ تیز یُس تھاوان چھُ در دل، تتھ دلس منٛز بسان خدا پانے۔ اللہ صلی علیک یا اللہ وسلم علیہ۔ اگر تُہۍ آمٕتۍ چھِو بیٚچھنہِ نبی سٕنٛدِس دربارس منٛز، کٔڑِو اَتھٕ نٮ۪بر، اَتھٕ کٔڑِو نٮ۪بر۔ ؤنِو حض بڑِ سانہِ ذمہٕ دار یا رسول اللہ۔ سون کر حض چار یا رسول اللہ۔ اللہ۔ صلی اللہ۔ رسول الله، والسلام عليك يا حبيب. ابو درداء کران روایت، فرماوان، مےٚ بوٗز از زبانِ درفشانِ محمد۔ اگر تۄہہِ جواب دِتوٕ تہٕ بہٕ پرٕ، اگر نہٕ بہٕ بیٚہمہٕ پتھر۔ تُہۍ چھِوا بوزنہٕ خٲطرٕ تیار؟ فرمو جناب محمد۔ نہ حض، بڑِ پہمتھ ؤنِو بیٚیہِ۔ محمد۔ جناب محمد رسول الله صلى الله عليه وسلم. من سلك طريقا يبتغي فيه علما۔ یُس انسان درٛاو اتھ دیٖنہٕ چہِ وتہِ اندر، کتھ منٛز؟ قرآن پرنہٕ خٲطرٕ، علمِ دیٖن پرنہٕ خٲطرٕ یُس جوانا درٛاو، یُس عزیزا درٛاو، یۄس کورا درٛایہِ علمِ دیٖن پرنہٕ خٲطرٕ، سلك الله طريقا إلى الجنة۔ نبی فرماوان، یہِ چھُ آسان بظٲہِر قصبہ یارچو وتو مٔنٛزۍ پکان علمِ دیٖن پرنہٕ خٲطرٕ، حقیٖقی معنون منٛز چھُ یہِ جنتٕچ وتہِ کِنۍ آسان پکان۔ سبحان الله۔ جنتٕچ وتہِ کِنۍ آسان پکان۔ جو علم دین پڑھنے کے لیے نکلا، وہ حقیقی معنوں میں اللہ جنت کے راستے پہ گامزن ہوتا ہے۔ وإن الملائكة لتضع أجنحتها رضاء لطالب العلم۔ فرماوان یِم زن ملائک چھِ۔ سبحان الله۔ او گوٚبرا، تھاو توجہ مےٚ کُن۔ یِم زن ملائک چھِ آسان۔ یِم زن ملائک چھِ آسان۔ ملائک چھِ یِوان، یِم چھِ یِمن طالبِ علمن بۄنہٕ کنٮ۪تھ پنٕنۍ پر بِچھاوان۔ سبحان الله۔ پر پنٕنۍ۔ ؤنِو بڑِ، کیٛاہ بِچھاوان؟ پر۔ قصبہ یارُک یِمن حوصلہٕ افزٲیی از کریا کِنہٕ نہ کریا؟ یِمن کیٛاہ پرواے چھُ؟ یِمن چھُ نبی فرماوان، یِمن چھُ ملائک آسان پر بِچھٲوِتھ۔ الله أكبر كبيرا۔ سبحان الله۔ بڑِ بڑِ وَن سبحان الله۔ نیٹ کوالیفائی کرن والن گٔیِس مبارکس انٹرویو کرنہٕ خٲطرٕ۔ ہم نے اس کی تشہیر کی۔ تِمن اگر اکھ مبارک، یِمن نونہالن چھُ ہتہِ لٹہِ مبارک۔ بے شک، سبحان الله۔ ان کے لیے ایک مبارک۔ انہوں نے کوئی دنیا کی اکیڈمک ڈگری پاس کی، لیکن یہ وہ نبی کے وارثان ہیں جن کے متعلق نبی نے کہا، ملائک چھِ وسان آسمان پٮ۪ٹھ، یِم چھِ یِہنٛدٮ۪ن پاین تلہٕ کنہِ پر تھاوان بِچھٲوِتھ۔ سبحان الله۔ ژےٚ کیٛاہ بیٚیہِ باسیووُے قرآن پرُن؟ ژٕ چھُکھ قرآن خوانس کران لۄکٕٹ نظر، ژٕ چھُکھ دیندارس کران لۄکٕٹ نظر، ژٕ چھُکھ کران دیندارس حقیٖر نظر۔ سُہ ہیٚکہِ چٲنۍ غلط فہمی تہٕ غفلت ٲسِتھ، مگر نبی فرماوان، أمِس دیندارس چھِ عظمت کٔرمٕژ پانے عطا ذاتِ پاکہِ حضرت الله جل شانه۔ ملائک کیٛاہ کران؟ پر بِچھاوان۔ کیٛاہ بِچھاوان؟ پر۔ وَإِنَّ الْعَالِمَ لَيَسْتَغْفِرُ لَهُ مَنْ فِي السَّمَاوَاتِ وَمَنْ فِي الْأَرْضِ۔ یُس یہِ دیٖن پرنہٕ خٲطرٕ درٛاو۔ الله أكبر كبيرا۔ دیٖن کیٛاہ کرنہٕ خٲطرٕ؟ دیٖن پرنہٕ خٲطرٕ درٛاو۔ نبی رحمت صلی اللہ علیہ وسلم بیان فرماوان، یہِ کینٛژھا آسمانن اندر، زمینس اندر، یہِ سورُے چھُ أمۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت آسان کران۔ الله۔ جو کچھ آسمانوں میں ہے، جو کچھ زمینوں میں ہے، یہِ آسان چھُ أمۍ سٕنٛدِ خٲطرٕ دعا کران۔ حتیٰ حیتان فی الماء۔ نبی فرماوان، حتیٰ کہ آبہٕ چہِ گاڈٕ تہِ چھِ آسان أمِس علمِ دیٖن پرن وٲلِس خٲطرٕ دعایہِ خٲر کران۔ سبحان الله۔ حتیٰ کہ دریاو چہِ گاڈٕ چھِ آسان أمۍ سٕنٛدِ خٲطرٕ دعایہِ خٲر کران۔ کسی نے نیٹ کوالیفائی کیا، کیس کوالیفائی کیا، کوئی کمپیٹیٹو ایگزام کوالیفائی کیا، اسے مبارک ہو۔ لیکن ہتہِ لٹہِ ٲسِن تِمن نونہالن مبارک، یِمو پنُن سیٖنہٕ کوٚر منور تہٕ مجلا از کلامِ ذاتِ پاکہِ حضرت الله جل شانه۔ پٔکِو برونٛٹھ کُن۔ وفضل العالم على العابد كفضل القمر على سائر الكوكب۔ دپان عٲلمہٕ سٕنٛز فضیلت چھِ عٲبدس پٮ۪ٹھ تِتھے پٲٹھۍ آسان، یِتھ پٲٹھۍ 14مہِ رٲژ ہٕنٛدِ زوٗنہِ چھِ باقین تارکن پٮ۪ٹھ فضیلت آسان۔ سبحان الله۔ تارک کۭتیاہ؟ بے شمار۔ دٔپِو انلِمٹِڈ۔ ؤنِو ان لِمٹِڈ۔ مگر زوٗن چھَنا اَکٕے؟ بے شک۔ صحیح چھا کِنہٕ نہٕ؟ ہے، صحیح چھا کِنہٕ نہٕ؟ فرمان، یِتھ پٲٹھۍ زوٗنہِ چھےٚ فضیلت تارکن پٮ۪ٹھ، یِتھے پٲٹھۍ چھِ عٲلمس فضیلت آسان عٲبدس پٮ۪ٹھ۔ سبحان اللہ۔ کتھ پٮ۪ٹھ؟ عٲلمس۔ ییٚلہِ آسان۔ عٲبدس پٮ۪ٹھ چھِ عٲلمس فضیلت، ڈاکٹرس پٮ۪ٹھ چھس نہ پانے فضیلت۔ سبحان اللہ۔ انجینئرس پٮ۪ٹھ چھس نہ پانے فضیلت۔ بے شک۔ پروفیسرس پٮ۪ٹھ چھس نہ پانے فضیلت۔ بے شک۔ وۄنۍ توجہ مےٚ کُن۔ تاجرس پٮ۪ٹھ چھس نہ پانے فضیلت۔ اوے فرمووُکھ وۄنۍ برونٛہہ کُن۔ بوٗزِو وۄنۍ برونٛہہ کُن۔ کُس کُس تیار؟ سب صحیح۔ إن العلماء ورثة الأنبياء۔ کیازِ یاد تھٲیزِ قصبہ یار کِنۍ میانہِ بایا، یِم اَتہِ ادارٕ منٛز عٲلِم فارغ گژھنے نا، یِم نہ چھِنہٕ کٲنٛسہِ ڈاکٹر انجینئر سٕنٛدۍ وٲرِث کِہیٖنۍ۔ نبی فرماوان، یہ مصطفیٰ کے وارث ہیں۔ سبحان اللہ۔ یِم چھِ وارث جناب رسول اللہ صلی اللہ علیہ وسلم۔ وارث جناب محمد رسول اللہ۔ قربان لگہِ نہٕ پاے نظر۔ یُس قربان لگنہٕ خٲطرٕ آمُت سُہ وَنہِ بڑِ یا رسول اللہ۔ قربان لگہِ نہٕ پاے نظر۔ میٲنۍ جوانی۔ میانہِ جوانو، اگر ژٕ آمُت قربان لگنہٕ خٲطرٕ رسول خدایس، اتھٕ کڑ نٮ۪بر لولہٕ محبت سان، ونُس بڑِ یا رسول اللہ۔ رسول اللہ۔ قربان لگہِ نہٕ پاے نظر۔ جوانی۔ میانہِ قصبہ یار کی جوانا، ژٕ کیازِ سردی برداشت کٔرِتھ آمُت؟ یِم سانہِ کورِ ماجہِ کیازِ آیہِ گرٕ بار ترٲوِتھ یتھ سردی اندر؟ دپُس، امہِ مایہِ چانہِ راتھ دۄہ چھُس لالہٕ دیوانی۔ کیٛاہ دگ لدس دکہٕ زدس نکھٕ یِیوٗنا۔ یس چھکھ لدس جویی وسان، خوٗنہِ جگر چھُے۔ ؤنِو بڑِ کیٛاہ دگ لدس دکہٕ زدس وسان۔ ییٚمِس از تمام، از تمام، از کرِ اکھ نظرِ عنایت حیات النبی۔ صلی اللہ علیہ وسلم۔ یِمن ماجن بیٚنٮ۪ن منٛز تہِ ییٚمِس تمام، ییٚمِس دٲدۍ، ییٚمِس غم، ییٚمِس پریشٲنی، سۄ تہِ کڑِ اتھٕ نٮ۪بر۔ تۄہہِ منٛز تہِ ییٚمِس لول محبت، از گوٚژھ میٲنِس نارس بنُن گُلزار۔ سُہ ونہِ بڑِ یا رسول اللہ۔ رسول اللہ۔ یہِ حض بیٚیہِ رژھا ون بڑِ۔ یا رسول اللہ۔ مےٚ کٔرۍزِ دستگیری روزِ مےٚ رٔٹِتھ مےٚ کم بہٕ چھُس دامان چونُے اللہ۔ صلی اللہ علیک یا رسول اللہ، والسلام علیک یا حبیب۔ نبی کریمو کوٚر بیان، عٲلِم۔ اللہ اکبر، عالم۔ عٲلِم چھُ وٲرِث آسان رسول خدای۔ صلی اللہ علیہ وسلم۔ قرآن خانہ غم نہ بٔرِزن، ہے حافظ صٲبا غم نہ بٔرِزن، عٲلِم صٲبا غم نہ بٔرِزن۔ میٲنۍ نبی صٲبن کوٚر بیان، کانٛہہ چھُ پننِس مٲلۍ سُنٛد وٲرِث آسان، بجہِ پراپرٹی ہُنٛد وٲرِث آسان، مگر یہِ عٲلِم چھُ میون وٲرِث آسان۔ سبحان اللہ۔ بالکل۔ عٲلِم چھُ میون وٲرِث آسان۔ پٔکِو برونٛہہ کُن فرماناو، إن الأنبياء لم يورثوا دينارا ولا درهما، إنما ورثوا العلم۔ بے شک۔ انبیاء چھِنہٕ تراوان درہم کینٛہہ۔ راستس منٛز۔ انبیاء چھِنہٕ تراوان درہم کینٛہہ۔ تِم چھِنہٕ مال تراوان کینٛہہ۔ انبیاء ہٕنٛز وراثت چھُ یِہوٚے علم آسان۔ بے شک۔ کیٛاہ آسان؟ علم۔ تۄہہِ چھا حض کتھ یِوان سمجھ؟ الحمدللہ۔ انبیاء ہُنٛد میراث کیٛاہ؟ علم۔ ؤنِو بڑِ۔ علم۔ راتھ وُچھ اَسہِ فوٹوگراف یُس زن أکۍ ایسٹروناٹن تُل 400 کلومیٹر ہیوٚر۔ وُچھوا ساروِیو؟ اتھ منٛز کیٛاہ وُچھِو تۄہہِ؟ چمکان۔ خانہ کعبہٕ۔ چمکان۔ مگر مسلمانا، ژےٚ ما چھُ یہِ خیالا گژھان بہٕ تہِ گوٚژھُس یوٗتاہ قٲبِل آسُن، ساینٹسٹ آسُن، بہٕ تہِ گوٚژھُس سپیسس منٛز واتُن؟ بہٕ تہِ گوٚژھُس ایسٹرونامر بنُن، بہٕ تہِ گوٚژھُس ساینٹسٹ بنُن۔ ہے، ییٚلہِ نہٕ جوانس موبایل فون منٛز موقعہٕ میلیو، یہِ ترٛوو نہٕ موبایلنٕے یَلہٕ۔ پوٚز چھا کِنہٕ نہ؟ بے شک، بے شک۔ یہِ ترٛوو نہٕ چرسہٕ پینٛجا یَلہٕ۔ بے شک۔ یہِ چھُنہٕ ٹینتھُک ایگزام سیٚدیو پدیو ہٮ۪کان کالِفاے کٔرِتھ تہٕ ایسٹرونامر کتہِ بنہِ؟ تۄہہِ نے توجہ مےٚ کُن۔ بے شک، بالکل۔ ساینٹسٹ کتہِ بنہِ؟ بوٚڑ بار سرجن کتہِ بنہِ؟ أمِس چھُ نٮ۪صفہٕ زیادٕ کال آسان کوکُن؟ فونس کُن۔ تُہۍ نے ونٲنی بڑِ کوکُن؟ فونس کُن۔ أمِس چھُ فونس کُن کل۔ أمِس چھےٚ چرسہٕ پینٛجہِ کُن کل۔ أمِس چھےٚ دربار پینٛجہِ کُن کل۔ ییٚمِس پرُن آسہِ نا، أمِس چھُنہٕ کانٛہہ یار برادری آسان۔ أمِس گژھِ سورُے فوکس آسُن کوکُن؟ سٹڈی کُن۔ علمس کُن۔ نہ حض ؤنِو بڑِ کوکُن؟ علمس کُن۔ حضورو کوٚر بیان، انبیاء چھِنہٕ تراوان مال کینٛہہ، دینار کینٛہہ۔ انبیاء ہُنٛد میراث چھُ علم آسان۔ حق، بے شک۔ اوے ووٚن شیخ سعدیَن، چون شمع از پی علم باید گداخت، کہ بے علم ناتواں خدا را ناشناخت۔ فرماوان شیخ سعدی دوٚپُن، ہے، تِتھ پٲٹھۍ ہسا ٲسۍ زِ پان پِگلاوان علم پرنہٕ خٲطرٕ۔ ہاں۔ سبحان اللہ۔ یِتھ پٲٹھۍ ٲسۍ زِ پان پِگلاوان علم پرنہٕ خٲطرٕ۔ یِتھ پٲٹھۍ شمع چھُ دزنہٕ وِزِ پِگلان۔ سبحان اللہ۔ یِتھ پٲٹھۍ آس پِگلاوان۔ کمہِ خٲطرٕ؟ علم خٲطرٕ۔ کہ بے علم ناتواں۔ یُس بے علم چھُ، تُہۍ ما گۄبیو میانہِ موضوع سۭتۍ؟ نہ حض۔ یُس بے علم چھُ ناتواں، سُہ چھُ نوتواں، خدا را ناشناخت، سُہ چھُنہٕ پننِس خۄدایس تہِ ہٮ۪کان پہچٲنِتھ۔ گوٚو خۄدایہِ سٕنٛز پہچان کر چھےٚ مُمکِن؟ علمہٕ سۭتۍ۔ ؤنِو۔ علمہٕ سۭتۍ۔ یُس اہلِ علم آسہِ، سُے پہچانہِ خۄدایس۔ بے شک۔ یُس اہلِ علم آسہِ، سُے پہچانہِ حضورس۔ یُس اہلِ علم آسہِ، سُے پہچانہِ پننِس پانس۔ میں کون ہوں؟ میں کہاں سے آیا ہوں؟ میں کیوں آیا ہوں؟ مجھے کہاں کی طرف جانا ہے؟ اللہ اللہ میانیو بھائیو، یِہوٚے علمِ دین پرنو خودی خود جناب محمد رسول اللہ۔ ابو بکر نے پڑھایا، عمر نے پڑھایا، عثمان نے پڑھایا، علی نے پڑھایا، رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم روٗدۍ پرناوان، حتیٰ کہ ٲس پرناوان خاتوٗنن پانہٕ حضرت عائشہ صدیقہ۔ رضی اللہ تعالیٰ بڑِ ون سا رضی اللہ تعالیٰ عنہا۔ اَسہِ چھُنہٕ ماجٮ۪ن بیٚنٮ۪ن پتہٕے وضوٗ کرُن کِتھ پٲٹھۍ۔ بے شک۔ سانٮ۪ن کورٮ۪ن چھُنہٕ پتہٕے نماز کِتھ پٲٹھۍ چھِ برابر پرٕنۍ۔ یِم کیٛاہ پرناوان بیٚیِس؟ بے شک۔ بہٕ ما غلط ونان؟ حق، حق۔ اوے تھٲیزیو یاد، مےٚ پیوان یاد بایزید بسطامی۔ رحمت اللہ علیہ۔ زٲنِوٕ نا سٲری؟ بے شک۔ ناو چھُنا بوٗزمُت؟ بے شک۔ بوٗزِو، آز چھِ مالٮ۪ن ماجٮ۪ن شُرۍ کھکھٕر دِوان۔ دِوان چھِکھا؟ حق۔ دِوان چھِکھا؟ بے شک۔ اولڈ ایج ہومن منٛز ترٛاوان۔ اوترٕ پٮ۪ٹھ تہِ وٕچھِو تۄہہِ ویٖڈیو کنٹِنیو، مٲلۍ ماجہِ دپان، أسۍ ہسا دِمو دٔریاوس وۄٹھ، کیٛازِ سا؟ أسۍ چھِ گرٕ واتان، اَسہِ چھِ شُرۍ دِوان کھکھٕر تتہِ۔ صحیح چھا کِنہٕ غلط؟ بے شک۔ آؤ، میں تمہیں ایک واقعہ بتانا چاہتا ہوں۔ بایزید بسطامی، رحمت اللہ علیہ۔ ہے، وار بوز سا۔ أمِس ووٚن اَکہِ دۄہ ماجہِ۔ ماجہِ۔ دوٚپنَس، گوٚبرا، مےٚ ہسا گژھِ ترٛیشہِ گِلاس۔ کیٛاہ گژھِ؟ ترٛیشہِ گِلاس۔ چِلَے کلانٕچ چھےٚ راتھ۔ ییٚلہِ یہِ، أمِس اوس نہٕ اَتہِ ایویلیبل گرس منٛز ترٛیش، یہِ گوٚو دوٗر اَننہٕ خٲطرٕ، اورے آو، ماجہِ چھُ آرام پیوٚمُت۔ سبحان اللہ۔ ہاں، ماجہِ چھُ۔ آرام۔ مگر وٕچھِو وۄنۍ اولادِ صالحہ۔ یہِ یہِ چھُ اتھس منٛز رٹان تریشہِ گِلاس۔ ماجہِ چھُ آرام ترٛوومُت، سردی چھےٚ واریاہ۔ یوٚتامَتھ صُبحٲے اذانہِ ہُنٛد وقت ووت، توٚتام چھَنہٕ موج أچھ مُژراوان کِہیٖنۍ۔ ییٚلہِ صُبحٲے أمۍ أچھ مُژرایہِ، اَتہِ وُچھُن، اَتہِ وُچھُن، اَتہِ وُچھُن، اللہ اللہ، ابایزید بسطامی وُچھُن کھڑا تریشہِ گِلاس ہٮ۪تھ۔ سبحان اللہ۔ دوٚپنَس، "گوٚبرا، یہِ کیٛاہ؟" دوٚپنَس، "موجی، ژےٚ وَنیتھم نا کالہٕ تریشہِ گِلاس۔ مےٚ لوٚگ ٹایم اننس منٛز۔ مےٚ دوٚپ، اگر ژٕ روتلہِ ہُشار گٔیکھ۔" توجہ چھا مےٚ کُن؟ بے شک، ادبن، ادبن۔ ہے، مےٚ دوٚپ، اگر ژٕ ہُشار گٔیکھ، اگر ژٕ ہُشار گٔیکھ، ژےٚ مٔنٛجِتھ تہٕ تریشہِ دام، بہٕ اگر نہٕ اتنسن اوسُس کینٛہہ، مےٚ ما لیکھی نافرمانن منٛز ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ تَلہ زُو وَندو بڑِ ؤنِو ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ أزِکۍ اولاد ہٮ۪کہٕ نا یہِ کٔرِتھ؟ نہ حظ۔ کرنا؟ نہ حظ۔ نہ حظ۔ آ، أزیُک ہے کرِ۔ أزیُک ہیٚکہِ تُلِتھ تریشہِ گلاس تہٕ والٮ۪س کلس۔ استغفر اللہ۔ نہ پوٚز چھا کِنہٕ نہ؟ بے شک۔ أزیُک ہے کرِ، أزیُک کرِ لتہٕ موٚنٛڈ۔ بے شک۔ أزیُک ہے کرِ، أزیُک کرِ ہاتھا پائی۔ لیکن بایزید بسطامی کیٛاہ کران؟ راتس تریشہِ گلاس رٹان۔ انتظار۔ مگر یہِ ما بنیٛا وۄنۍ ہٕٹہٕ مٕٹے؟ وۄنۍ چھُ وٕچھُن کٔمۍ چیٖزن بنوو بایزید بسطامی یوٗتاہ تھدِ پایُک ولی۔ کس چیز نے بایزید بسطامی کو ایسا صالح بنا دیا، ایسا فرمانبردار بنا دیا؟ یہ فیضان نظر تھا یا مکتب کی کرامت تھی؟ سکھائے کس نے اسماعیل کو آداب فرزندی؟ میانیو بایو، فرماوان بایزید بسطامی اگر یوٗتاہ اولادِ صالحہ بنیاو تہٕ بنیاو کر؟ امہِ خٲطرٕ چھُنا ماجہِ تہِ پنٕنۍ ذمہٕ دٲری۔ بے شک۔ چھنا؟ امہِ خٲطرٕ چھنا مٲلِس ذمہٕ دٲری۔ دپان بایزید بسطامیس اوس نیٚچوٗ گُزریومُت گۄڈٕ، یہِ حظ، مول گُزریومُت گۄڈے۔ وۄنۍ کیٛاہ اوس یہِ؟ یتیٖم۔ یتیٖم۔ نٮ۪صفن چھُ تۄہہِ توجہ مےٚ کُن۔ یِم پٔتۍ کِنۍ کورِ چھِ ماجہِ بیٚنہِ، تۄہہِ چھا حظ توجہ سارنٕے مےٚ کُن؟ بایزید بسطامی چھُ ولی، مول چھُ گۄڈے گُزریومُت، وۄنۍ کۄس چھےٚ أمۍ سٕنٛز تربیت کران؟ بڑِ ون۔ موج۔ موج۔ ماجہِ تُل، واتنووُن درسگاہ دارالعلومس منٛز۔ دوٚپُن اُستادس، دوٚپنس، "اُستاد صٲبا، یوٚتامتھ نہٕ یہِ مُکمل عٲلِم بنہِ، توٚتام ترٛٲوزٮ۪ن نہٕ یَلہٕ کینٛہہ۔" سبحان اللہ۔ مےٚ چھُے نہٕ توٚتام ضوٚرتھ۔ ییٚلہِ نہٕ یہِ دیٖندار آسہِ تہٕ مےٚ کتھ ضوٚرتھ؟ چھِنہ از منٛگان مٲلۍ ماجہِ شُرٮ۪ن نِشی نجات۔ کیٛازِ؟ یِم ییٚلہِ نہٕ دیٖندارٕے ٲسۍ، یِم چھِ کھکھٕر دِوان وٲلۍ۔ یِم چھِ مٲلِس ماجہِ پریشٲنی تہٕ بے عزت کران وٲلۍ۔ مگر یہِ موج آیہِ، دوٚپنس، "اُستاد صٲب، ییٚلہِ یہِ مُکمل دیٖندار تہٕ عٲلِم بنہِ، تیٚلہِ ترٛٲوزٮ۪ن یہِ پنُن گرٕ واپس۔ واپس۔" واریاہ کالا گوٚو۔ بایزید بسطامی رحمت اللہ علیہ، أمِس آو اکھ دۄہ لول ماجہِ ہُنٛد زیادَے۔ دوٚپُن اُستادس، "میانہِ اُستادٕ، مےٚ دِ حظ معٲفی، بہٕ گژھٕ ہاو گرٕ، بہٕ کرٕ ہاو ماجہِ سۭتۍ مُلاقات۔" نہ حظ بڑِ ون، ماجہِ سۭتۍ مُلاقات۔ کیٛازِ یہِ چھَنا موج؟ یہِ چھا موج۔ اگر خدایس پتہٕ دُنیاہس منٛز نبیس پتہٕ کانٛہہ دردِل ژےٚ چھُے، سۄ چھےٚ یِہے موج۔ یتھ قرآنن کوٚر بیان سورہ بنی اسرائیلس اندر، یہِ چھےٚ تکلیفن پٮ۪ٹھ تکلیف برداشت کٔرِتھ أمِس اولادس للناوان پننِس شِکمس اندر۔ سبحان اللہ۔ اوے آو بیان فرمانہٕ، مٲلۍ سُنٛد کوئی حق نہٕ ماجہِ ہُنٛد ترٛےٚ حق برابر۔ فرماوان یہِ چھَنا سۄ موج، ییٚمِس ماجہِ متعلق بیان آو فرمانہٕ، اگر مٲلۍ سٕنٛدِس رویس نظر ترٛاوکھ، اکہِ حجُک ثواب لیکھی خدا۔ اگر ماجہِ ہٕنٛدِس رویس نظر ترٛاوکھ، اکہِ حجُک ثواب لیکھی ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ اگر یہِ مول موج آسہِ نا کرٛہنُے، اگر أمِس آسہِ نا ڈٮ۪کس شخص غنی، مگر نبی فرماوان، چٲنۍ کٲم گٔے أمۍ سٕنٛدِس رویس نظر ترٛاوٕنۍ۔ خدایا، أمِس کیٛاہ اجر میلہِ؟ فرماوان، اکہِ حجُک ثواب لیکھی نامۂ اعمال ذاتِ پاکِ حضرت۔ ابھی وہ ماہ ہے۔ اے پیرا، تھاو سا توجہ۔ حدیث مبارکٕکۍ الفاظ، من زار قبر أبويه أو أحدهما غفر له وكتب برا۔ فرماوان رسول خدا، اے ؤنِو بڑِ صلی اللہ، ییٚمِس وۄنۍ مول موج گُزریاو، ؤنِو ییٚمِس مول موج زِندٕ تٔجِس نہٕ قدر کرٕنۍ، زِندٕ تٔجِس نہٕ قدر کرٕنۍ۔ وۄنۍ ؤدِن پننِس قسمتس، ییٚمِس مول موج گُزریاو۔ ٹاٹھہِ نبی، أمِس کیٛاہ بنہِ وۄنۍ؟ فرماوان، اگر امہِ پتہٕ تہِ ماجہِ ہٕنٛز یا مٲلۍ سٕنٛز قبرِ پٮ۪ٹھ گژھِ، صرف اتھ قبرِ وٕچھِ، نبی صٲب فرماوان، اورٕ اوس آمُت گۄناہ گار، ییٚلہِ ماجہِ ہٕنٛز قبر یا مٲلۍ سٕنٛز قبر وٕچھِنۍ یورٕ چھُ واپس نیران، تمامن گۄنہن چھُنس خداین مغفرت آسان کوٚرمُت۔ وكتب برا، بیٚیہِ چھُنس آسان خداین لیوٚکھمُت نجات۔ کیٛاہ چھُنس لیکھان خدا؟ یِہے موج، یہِ ماجہِ ہٕنٛز قدر پرٛژھِو تِمن، یِمن نہٕ گرس منٛز یہِ موج چھےٚ کینٛہہ۔ یہِ ماجہِ ہٕنٛز قدر پرٛژھ میانہِ بایا تِمن، یِم پیاران گژھِ نا صُبحٲے ماجہِ ہٕنٛز آواز، شامس گژھِ نا ماجہِ ہٕنٛز آواز، مگر موج چھےٚ ڈاین گزن تل آرام ترٲوِتھ۔ ماجہِ ہٕنٛزِ قبرِ چھِ پھٔلمٕتۍ گُل تہٕ گُلزار، ماجہِ ہٕنٛزِ قبرِ چھُ اللہ اللہ سبزار آمُت پھٔلراونہٕ۔ ژےٚ نا تٔجی زِندٕ زُوَس ماجہِ ہٕنٛز قدر کرٕنۍ، مٲلۍ سٕنٛز قدر کرٕنۍ کینٛہہ، مگر نبی فرماوان، نا اُمید گٔژھۍ کینٛہہ، قبر یِہٕنٛز تہِ چھِ چانہِ خٲطرٕ آسان نجاتٕے نجات۔ تیٚلہِ ؤنِو بڑِ بڑِ اَتھٕ نٮ۪بر کٔڑِتھ، کٔڑِو نٮ۪بر۔ دٔپِس، رب ارحمهما كما ربياني۔ تۄہہِ چھُنا مٲلِس ماجہِ سۭتۍ محبت کینٛہہ؟ چھُوا؟ چھُوا؟ کٔڑِو تیٚلہِ اَتھٕ نٮ۪بر، مٔنٛگِو دۄیہِ خٲر۔ ؤنِو، رب ارحمهما كما ربياني صغيرا۔ ؤنِو، رب ارحمهما۔ فرماوان اللہ اللہ، ییٚلہِ بایزید بسطامیس کیٛاہ آو؟ لول۔ کٔمۍ سُنٛد؟ کتہِ اوس؟ درسگاہس منٛز۔ استادن دوٚپنس، گوٚبرا، ماجہِ چانہِ چھُ مےٚ ووٚنمُت، یہِ ترٛٲوزٮ۪ن نہٕ گرٕ۔ استاد ییٚلہِ أمۍ مجبوٗر کوٚر، دوٚپنس، اچھا، وۄنۍ دِمے بہٕ اجازت، تیٚلہِ چھُے ژےٚ یوٗتاہ سبق کرُن گۄڈٕ یاد۔ سبحان اللہ۔ کیٛاہ کرُن؟ سبق یاد یوٗتاہ۔ أمۍ لوگ یاد کرُن، یاد کرُن، أمۍ مۄکلو سورُے کٔرِتھ۔ وۄنۍ ما چلہِ استادس کِہیٖنۍ۔ دوٚپنس، اچھا گوٚبرا، نیر، اجازت چھُ۔ سبحان اللہ۔ کیٛاہ چھُ؟ اجازت۔ اجازت چھُ۔ اللہ اکبر۔ ییٚلہِ یہِ گرٕ گوٚو، واریاہ کال چھُ منٛزٕ گوٚمُت۔ وارٕ بوٗزِو کتھ، کر چھُ اولادِ صالح آسان؟ گرٕ ییٚلہِ گوٚو بایزید بسطامی رحمت اللہ علیہ، دروازٕ ییٚلہِ مُژروو، دروازس دِژٕن دستک۔ اتہِ چھَنا موج، باپردٕ موج، یہِ ما چھِ أزِچ بے پردٕ؟ یہِ چھِ ولی سٕنٛز موج۔ بے شک۔ سبحان اللہ۔ بہٕ چھُس اَمی چیٖزٕ خٲطرٕ یِم کتھٕ ونان، ییٚتہِ چھِنہٕ اَسہِ ماجہِ بیٚنہِ کورِ۔ بہٕ چھُس دپان، یِمن تہِ گژھِ ییٚمہِ مجلِس منٛز کینٛہہ نتہٕ کینٛہہ میلُن۔ بے شک، انشاءاللہ۔ یہِ چھَنہٕ أزِچ کوٗر کینٛہہ، ییٚمِس شانن پٮ۪ٹھ چھُ ڈُپٹہٕ ترٲیِتھ۔ یہِ چھےٚ مارکیٹن ہٕنٛز زیٖنت، یہِ چھےٚ مارکیٹن ہٕنٛز زیٖنت۔ بے شک۔ یہِ چھَنہٕ موبایل فون منٛزے یَلہٕ نیران۔ یہِ چھےٚ بایزید بسطامی سٕنٛز موج۔ دروازٕ چھُ بنٛد۔ ؤنِو، بِہارٮ۪ن سۭتۍ ژَجہِ نا سانہِ کورِ؟ بے شک۔ ژَجہِ نا؟ بے شک۔ ہے، غٲر مُسلمن سۭتۍ ژَجہِ نا؟ اتھ کیٛاہ وجہ بنیو؟ آو کپرٕ وول تہٕ ژاو کچنس منٛز۔ یہِ چھَس ونان سٲنۍ موج تہٕ بیٚنہِ، ول سا، کینٛہہ چھُنہٕ پرواے، آس سا کچنس منٛز۔ یہِ چھا جٲیز؟ بڑِ ؤنِو، صحیح چھا؟ ژےٚ آیہِ وننہٕ، اگر نہٕ ژےٚ گرِ خاندار چھُے، مول چھُے، پِتُر بوے تہِ اگر آسہِ، رشتہٕ دار تہِ آسہِ، ژٕ ترٲوزِ نہٕ دروازٕ یَلہٕ کینٛہہ، یوٚتام نہٕ ژےٚ کانٛہہ مرد گرس منٛز موجوٗد آسی۔ ہے، تۄہہِ چھا توجہ سارنٕے؟ بے شک، الحمدللہ۔ ژےٚ آیہِ وننہٕ، اگر اورٕ یی کانٛہہ، ژٕ ترٲوزِ نہٕ دروازٕ یَلہٕ توٚتام، یوٚتام نہٕ ژےٚ اَتہِ مرد آسہِ، خاندار آسہِ، مول آسہِ۔ أزِچ کوٗر چھےٚ ونان أمِس دروازٕ پٮ۪ٹھ، "ہے، وَل سا، اَژ سا۔" سُہ کیٛاہ گرٕ ہٮ۪تھ چھا ژوٚلمُت؟ ؤنِو، یی چھُوا ونان کِنہٕ نہ؟ بے شک۔ گرٕ ہٮ۪تھ چھا ژوٚلمُت؟ بس اَتے پٮ۪ٹھ کیٛاہ چھِ بربٲدی شروٗع گژھان؟ ییٚمہِ دیٖنن بٲیِس تہٕ بیٚنہِ کُنُے زوٚن دیُت نہٕ اجازت، تٔمۍ کتہِ دیُت اجازت بِہور ژےٚ پننِس کچنس منٛز ژاننہٕ خٲطرٕ؟ بے شک، حق۔ اے، توجہ تھٲیزیو وارٕ۔ اوے ووٚن قرآنن، ییٚلہِ گرس منٛز آسہِ کوٗر، أمِس درٛاو صُبحٲے خاندار ڈیوٹی، أمِس درٛاو خاندار مٔزوٗرِ، أمِس درٛاو خاندار دُکانس، ییٚلہِ تہِ دۄہس یی نا، چاہے بیٚچھِ وُن یی، چاہے کانٛہہ پھیرِ وول یی، یہِ گژھِ نہٕ أمِس اندر اجازت دِنۍ۔ صحیح چھا کِنہٕ نہ؟ ییٚلہِ گرس منٛز آو، بِہور ژاو منڈلِس منٛز، بس اتے پٮ۪ٹھ چھِ بربٲدی شروٗع گژھان۔ فتنہٕ شروٗع۔ ژےٚ ہیٚچھنوونکھ دیٖنن میٲنۍ موجی، میٲنۍ بیٚنہِ، یہِ ؤنۍ زٮ۪نہٕ کینٛہہ۔ ول سا، سُہ چھا گرٕ ہٮ۪تھٕے ژوٚلمُت، اَژِو چاے چیٚیِو، بتہٕ کھیٚیِو؟ نہ، نہ۔ فرموس، یہاں پہ وہ نہیں ہے، ژٕ ہٮ۪ککھ پتہٕ یِتھ فلٲنۍ ٹایمہٕ یِتھ۔ تاکہ ژٕ ہٮ۪کھ، چون عزت روزِ محفوظ، چون آبرو روزِ محفوظ۔ یہِ ٲس بایزید بسطامی رحمت اللہ علیہ سٕنٛز موج فرماوان، ییٚلہِ بایزید بسطامی گرٕ گوٚو، واریاہ کالا چھُ منٛزٕ گوٚمُت، دروازس دیُتُن دستک، اورٕ آیہِ آواز، اورٕ آیہِ آواز۔ ہے، کٔمۍ سا دیُت دروازس دستک؟ أمۍ فرمونس، بہٕ چھُس چون بایزید۔ ہاں، بہٕ چھُس چون بایزید۔ مرحبا، بہٕ چھُس چون۔ وۄنۍ بوٗزِو موج کۄس گٔے، کِتھ پٲٹھۍ چھِ آسان تربیت کرٕنۍ۔ دوٚپنس، میون بایزید ہٮ۪ککھ نہٕ ٲسِتھ کینٛہہ۔ میون بایزید چھُ مدرسس منٛز قرآن پرنہِ گوٚمُت، یوٚتام نہٕ سُہ عٲلِم بنہِ، توٚتام یی نہٕ سُہ واپس کِہیٖنۍ۔ بایزیدس توٚر أتی فِکرِ، مےٚ چھَنہٕ موج وُنہِ رٲضۍ واپس یِنس منٛز۔ اندر ژاو نہٕ کِہیٖنۍ، دروازٕ پٮ۪ٹھَے درٛاو واپس۔ اَمہِ پتہٕ درٛاو بیٚیہِ مدرسس منٛز۔ ییٚلہِ عٲلِم مُکمل بنیٛاو، ادٕ آو واپس۔ پتہٕ بنیٛاو یہِ سُہ اولادِ صالحہ، ییٚمِس موج وَنہِ، "گوٚبرا، شانہٕ گوٚنٛڈ گوٚژھُم، اَتہِ آسہِ نہٕ موجوٗد کِہیٖنۍ۔" یہِ تُلہِ پنٕنۍ نٔر، یہِ تھایَس شاندس تلہٕ۔ فرماوان راوی کران بیان، کینٛژن دۄہن ٲس نہٕ پتہٕ أمۍ سٕنٛز نٔرٕے کٲم کران، ییٖژاہ ٲس بے حس گٔمٕژ۔ راتس تھووُن ماجہِ شانہٕ گۄڈٕ بدلہٕ نٔر۔ أزیُک اولاد تہِ کریا یہِ؟ نہ، نہ، ییٚلہِ نہٕ ماجہِ فِکرے۔ ژےٚ آے نیٚچوٗ سکوٗل پٮ۪ٹھٕ، کوٗر آیہِ سکوٗل پٮ۪ٹھ، دَپُس، "کوٗری، چاے چےٚ پتہٕ، گۄڈٕ کر وضوٗ 2 مِنٹن منٛز، نٮ۪مازِ ژور رکٲژ چھے عصرٕچ یِم پر، اَمہِ پتن چےٚ پتہٕ آرام سان چاے۔" کۄس موجہ چھِ سۄ یۄس اَمہِ آیہِ چھِ ونان شُرِس؟ ہے، صحیح چھا کِنہٕ غلط؟ وارٕ تھٲیزیو خیال۔ اللہ اکبر۔ نبی صٲبن فرمو، اگر کٲنٛسہِ انسانس نمازِ عصر گٔے قضا، کیٛاہ سا گٔے؟ مرحبا، کیٛاہ گٔے؟ عصر نماز۔ مےٚ مۄکلیو ٹایم، مگر بہٕ چھُس صرف پیٖر صٲبس انتظارس، تاکہ منٛزٕ گٔژھِو نہٕ تُہۍ ڈسٹرب۔ مےٚ چھُ واتُن واریاہ دوٗر۔ ہاں، واریاہ دوٗر چھُ مےٚ واتُن، بانِہال ٹنلہِ اپارِ أکِس دۄن مجلسن اندر۔ مگر بہٕ چھُس نہٕ یژھان تُہۍ گٔژھِو منٛزٕ ڈسٹرب گژھٕنۍ کینٛہہ۔ بیٚیہِ چھِ ییٚتہِ ماجہِ بیٚنٮ۪ن ہُنٛد بوٚڑ تعداد، بہٕ چھُس یژھان یِمن تہِ گوٚژھ کانٛہہ کتھا ییٚتنَسن میلٕنۍ، اوے چھُس یِم کتھ کران عرض۔ نبی صٲبن کوٚر بیان صلی اللہ علیہ وسلمن، ییٚمِس اکھ نمازِ عصر، عصر نماز کتھ ونان؟ شام نماز کتھ؟ دِگر نماز۔ کتھ ونان؟ دِگر نماز۔ آ۔ ییٚمِس اکھ نمازِ عصر قضا گٔے، زن گوٚوس سورُے مال تہِ برباد تہٕ زن گوٚوس عیال تہِ برباد۔ استغفر اللہ۔ زیٖنۍ تو دۄہس راتس ییٚلہِ نمازِ عصر آسہِ نا گرس منٛز بٲژن کٲنٛسہِ ترٲومٕژ، اتھ گرس آو وننہٕ زن گوٚوس مال تہِ برباد، ؤنِو، عیال تہِ برباد۔ صبحٲے ییٚلہِ ژےٚ یہِ نیٚچوٗ چھُے تُلُن، یہِ تُلُن نمازِ وِزِ، یہِ تُلُن، یہِ کوٗر تُلُن نمازِ وِزِ۔ میٛانہِ موجی، ژٕ چھکھ دپان یہِ کوٗر چھےٚ تھٔچمٕژ، یہِ نیٚچوٗ چھُ تھوٚکمُت، کیٛاہ یاد چھُے نا پٮ۪وان ییٚلہِ ڈاین گزن تل یی ترٛاونہٕ؟ ییٚلہِ قبرِ اندر یی ترٛاونہٕ، امہِ ساتن کر یہِ حال حال یاد، اَمہِ ساتن کیٛاہ عالم آسہِ۔ اوے آو بیان فرماونہٕ، اگر موج دیندار بنے، سورُے گرٕ بنیو دیندار۔ اگر موج دیندار بنے، سورُے عیال بنیو دیندار۔ اگر مستورات دیندار بنے، سورُے عیال بنیو دیندار۔ اگر یہِ کوٗر باحیا بنے، اگر یہِ موج باحیا بنے، پننِس عزتس رٲچھ کرن واجِنۍ، نمازن پابندی کرن واجِنۍ۔ سانہِ کورِ چھِ کمٕے نماز پران نا؟ ہے، صحیح چھا کِنہٕ غلط؟ سانہِ کورِ چھِ کمٕے نماز، تُہۍ تھٲیِو توجہ مےٚ کُن، یِمن کیٛاہ ذمہٕ دٲری آسن یِم اپناون، مگر تُہۍ بوٗزِو کتھ۔ یِم چھِ کمٕے پران نماز۔ چھا کِنہٕ نہ؟ یِم چھِ کمٕے پران۔ یِمو چھُنہٕ یہِ زیادٕ ہیٚژمٕژ نمازن ہٕنٛز ذمہٕ دٲری۔ یِم چھِ ونان، "ٹٲٹھِس ٹاٹھیو نیرو۔ بانگا گٔے۔" کیٛاہ ماجہِ چھِنہ پانس نماز کِہیٖنۍ؟ أمِس کورِ چھِنہ پانہٕ نماز؟ یتھ قبرِ منٛز ٹٲٹھِس چھُنہ وسُن۔ سُہ وندو، یتھ قبرِ منٛز ٹٲٹھِس چھُ وسُن۔ تتھ منٛز چھُ أمِس کورِ تہِ وسُن۔ بے شک، حق۔ تتھ منٛز چھُ أمِس نیٚچوِس تہِ وسُن۔ تتھ منٛز چھُ أمِس جوانس تہِ وسُن۔ یتھ قبرِ اندر اللہ اللہ بزرگس چھُ وسُن، تتھۍ منٛز چھُ جوانس تہِ وسُن۔ یتھ قبرِ اندر مردس چھُ وسُن، تتھۍ قبرِ اندر چھُ مستورات تہِ وسُن۔ اس لیے میانیو ماجو بیٚنیو، تُہۍ او سردی برداشت کٔرِتھ یور، مگر یورٕ نیٖزیو یِم کلمات، یہِ پیغامہ، أزۍ کٔرۍزیو ارادٕ، أسۍ بنو پانٛژھ وقت نماز پرن واجِنۍ۔ أسۍ بنو صبح شامن قرآن مُژراون واجِنۍ۔ أسۍ بنو نبی صٲبس درود پرن واجِنۍ۔ أسۍ بنو باحیا تہٕ باشرم۔ أسۍ آسو نہٕ فلمہٕ وٕچھان وٕچھان رنان کینٛہہ۔ أسۍ آسو درود پران پران رنان۔ توجہ چھا مےٚ کُن؟ ذکر کران کران رنان۔ ییٚلہِ یہِ کوٗر چھےٚ ڈرامہ وٕچھان، پتہٕ چھےٚ رنان۔ اتھ رنس منٛز کٔژ برکت آسہِ۔ اتہِ یُتھُے چھُ لاگان شیہرُن، اتہِ چھےٚ لڑایہِ گژھان۔ اتہِ گژھان لڑایہِ۔ کیازِ؟ اتہِ چھِنہ برکتٕے درٛامٕژ۔ اتہِ چھِنہ برکت درٛامٕژ۔ اوے کٔرِو آز ارادٕ۔ دٔپِو، اکھ کرو أسۍ پردٕ برابر۔ پردس کرو برابر اہتمام۔ اولادن دِمو تربیت۔ پانٛژن وقتن تھاوو نمازن ہٕنٛز پابندی۔ یُتُے یوتن نہٕ کینٛہہ، یُتُے یوتن نہٕ کینٛہہ۔ پانہٕ تہِ بنو قرآن خوان۔ کروا سٲری ارادٕ؟ انشاءاللہ۔ نہ سٲری یا؟ انشاءاللہ۔ بس اختتٲمی الفاظ کرٕ بہٕ بیان، ٲخری حدیث مبارک، تہٕ بہٕ ہٮ۪مہٕ تۄہہِ اجازت۔ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عن انس ابن مالك رضي الله تعالى عنه قال، قال النبي صلى الله عليه وسلم: إن مثل العلماء في الأرض كمثل النجوم في السماء۔ سبحان اللہ۔ فرماوان رسول خدا، یِم زن عٲلِم چھِ، یِم زن دیٖن پرنہٕ خٲطرٕ درٛاے یِم نونِحال، یِم زن عٲلِم چھِ، كمثل النجوم في السماء، یِم چھِ برابر آسمان کٮ۪ن تارکن ہٕنٛدۍ۔ کٔمِکۍ پٲٹھۍ؟ آسمان کٮ۪ن۔ يهتدى بها في ظلمات البر والبحر۔ یِتھ پٲٹھۍ تارکو سۭتۍ أسۍ چھِنہ خۄشکی تہٕ تٔری منٛز لبان وتھ، یِتھے پٲٹھۍ چھُ عٲلمن ہٕنٛدۍ سۭتۍ وتھ لبان پوٗرٕ انسٲنیت۔ فَإِذَا انطمست النجوم أوشك أن تضل الهدى۔ بس اگر یِم تارک غروب گژھن، یِم یِمن تارکن نِشن رہبری لبن وٲلۍ چھِ، تیٚلہِ آسہِ سُہ وقت ییٚمہِ ساتن تِم تہِ بھٹکن بے ہدایتی ہٕنٛدٮ۪ن وتن اندر۔ دستار بندی کرُن کیٛاہ چھُ؟ یہِ چھُنہ دستار بندی ہٕنٛز پروگرام۔ یِمن بچن دستار گنٛڈُن گوٚو یہِ، یِمن کرو أسۍ حوصلہٕ افزٲیش نمبر 1۔ یِمن دی خدا امہِ کھۄتن عزت تہٕ وقار، امہِ کھۄتن علم، امہِ کھۄتن عزت۔ مگر یِم وۄنۍ باقٕے چھِ، تِمن تہِ چھُنہ یتھ منٛز پیغام کہِ سون عزت، سون آبرو، سون وقار چھُ دیٖنہٕ سۭتۍ۔ اگر أسۍ دیٖنہٕ نِشن دوٗر گٔے، اَسہِ چھُ بے عزتی مقام۔ اسہِ چھُ ذلت مقام۔ میانیو بایو، یی چھُ کاروان اسلامیہ انٹرنیشنلُک پیغام۔ یی چھُ ییٚمہِ پروگرامُک مُدعا تہٕ مقصد کہِ سون تعلق گژھِ راسخ در دربارِ خدا، در دربارِ جناب محمد۔ یہِ ادارٕ کرون مضبوٗط انشاءاللہ۔ اتھ دِمو عشر، اتھ دِمو صدقات، اتھ دِمو زکوٰۃ۔ تلہٕ حض بڑِ ون انشاءاللہ۔ کٔرِو بڑِ انشاءاللہ۔ پنٕنۍ درسگاہ کٔرِو آباد۔ اگر یژھان چھِو سٲنۍ اولاد گژھِ پگاہ صالح آسٕنۍ، درسگاہ کٔرِو آباد۔ یُتُے یوتن نہٕ کینٛہہ، درسگاہن بٔرِو لول۔ بیٚیہِ یتھ اعتقادس پٮ۪ٹھ ٲسِو، یتھ اعتقادس پٮ۪ٹھ ٲسِو، تٔتھۍ اعتقادس پٮ۪ٹھ روٗزِو قٲیِم۔ ؤنِو انشاءاللہ۔ أسۍ چھِ تہِ اعتقٲدۍ، ٲسۍ تہِ اعتقٲدۍ، نہ بڑِ ون روزو تہِ۔ أسۍ چھِ تہِ سید علی عالی بلخی صٲبنہِ ڈیڈِ کھسن وٲلۍ۔ أسۍ چھِ علمدار سٕنٛدِ ڈیڈِ ہٕنٛز گرد ڈیکن متھن وٲلۍ۔ روزو تہِ انشاءاللہ۔ تلہٕ حض بڑِ ون انشاءاللہ۔ بیٚیہِ ون بڑِ انشاءاللہ۔ أسۍ چھِ اوراد خوان، أسۍ چھِ یا حیات النبی پرن وٲلۍ، أسۍ چھِ ونن وٲلۍ یا نبی چارٕ کر حض۔ بڑِ ون یا نبی چارٕ کر حض۔ روزوا أتھۍ اعتقادس پٮ۪ٹھ؟ ہے روزوا أتھۍ اعتقادس پٮ۪ٹھ؟ اگر اتھ اعتقادس پٮ۪ٹھ قٲیِم دٲیِم روزو، اللہ تعالیٰ ہایہِ بیٚیہِ سانٮ۪ن یِرٕ گٲمٕژن ناون بہار، سانٮ۪ن یِرٕ گٲمٕژن زندگین بہار۔ کٔڑِو اتھٕ نٮ۪بر، پٔرِو درود سٲری، ؤنِو بڑِ یا رسول اللہ، یا نبی چارٕ کر اسہِ لا۔ ری کٔرِو گۄناہ گارن۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ تُل قلم لیکھ مےٚ حُکمِ آزٲدی، دُشمنی عالمن بنیم شٲدی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ تُل قلم لیکھ مےٚ حُکمِ